مالہٕ سۭتۍ ہیٚککھ نہٕ ژٕ قرار مٔلۍ ہٮ۪تھ کینٛہہ، مالہٕ سۭتۍ ہیٚککھ نہٕ ژٕ کٲنٛسہِ ہُنٛد سکوٗن مٔلۍ ہٮ۪تھ کینٛہہ۔ یہِ چھُ عارضی اللہ تعالیٰ ہن تھوٚومُت دُنیاہس اندر۔ ییٚلہِ نہٕ یِہوٚے حقیٖقی مقصد بنایکھ، پتہٕ نیرکھ ژھٮ۪ڑو اتھو دُنیا اندر، کُس مُتِکھ پروردگارس؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أملأ صدرك غنى۔ واریاہ وٕچھُکھ تِم، دپان رۄپیہِ چھِ واریاہ، دولت چھِ واریاہ، دپان مگر روتلہِ ہُنٛد قرار، دِلُک سکوٗن چھُنہٕ حٲصِل۔ ہے، اگر نرِ موٚزوٗر آسہٕ ہا، اگر موٚزوٗر آسہٕ ہا، موٚزوٗرۍ کرن وول آسہٕ ہا، مگر دِلُک قرار گوٚژھُم آسُن۔ رب چھُ دپان، اگر دِلُک قرار چھُے ضروٗرت، سُہ چھُ رب سٕنٛدِ بندگی اندر، رب سٕنٛدِس عبادتس اندر۔ فرمووُکھ، أملأ صدرك غنى۔ فرمووُکھ، چٲنِس دِلس دی سکوٗنٕچ دولت پروردگار۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من كانت الآخرة همه۔ فرمووُکھ، ییٚمۍ انسانن ٲخرت بنوو مطمئن نظر، ییٚمۍ ٲخرتُک گرٕ آباد خٲطرٕ پرٛٮ۪تھ کانٛہہ سعی کوٗشش کٔر، أمۍ تھوو پنٕنۍ کوٗشش جٲری و سٲری ٲخرتُک گرٕ آباد کرنُک، پانٛژن وقتن مسجد اندر حٲضِر نماز، پانٛژن وقتن مسجد اندر حٲضِر نماز خٲطرٕ، تلاوت قرآن، اخلاق، حیا، درس قرآنس بِہُن، امانت دٲری، دیانت دٲری، أمۍ تھوو پرٛٮ۪تھ کانٛہہ رٕژ عمل جٲری و سٲری۔ ٲخرتُک گرٕ آباد کرنہٕ خٲطرٕ تھٲوٕن سعی تہٕ کوٗشش۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، جعل الله غناه في قلبه۔ اللہ تعالیٰ چھُ أمِس دِلُک سکوٗن کران عطا۔ اللہ تعالیٰ چھُ أمِس قلبُک قرار کران عطا۔ أمِس دِلس چھُ غنا کران عطا پروردگار۔ اَمہِ پتہٕ فرمووُکھ، وجمع له شمله۔ أہنٛدٮ۪ن تمام معاملاتن چھُ ترتیٖب دِوان پروردگار۔ أہنٛدِس یِم معاملات چھِ أمۍ سٕنٛدۍ، تِمن چھُ اللہ تعالیٰ اَندٕ بوٚر کران عطا۔ یِم مصائب، یِم مُشکِلات، یِم غم، یِم قلق، یِم اضطراب، تِمن سارنٕے اندر چھُس اَندٕ بوٚر کرنُک وعدٕ کران پروردگار۔ وعدٕ کُس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أتته الدنيا وهي راغمة۔ فرمووُکھ، دُنیا چھُ أہنٛدٮ۪ن قدمن تل واتان ذلیل گٔژھِتھ۔ یعنی أمِس چھُ دُنیا تہِ دِوان، یہِ أہنٛدِس مُقدرس اندر لیوٚکھمُت پروردگارن۔ مگر اتھ سۭتۍ سۭتۍ چھُ أہنٛدٮ۪ن معاملاتن، أہنٛدٮ۪ن مصائبن حل کران پروردگار۔ اَمہِ پتہٕ فرمووُکھ، ومن كانت الدنيا همه، ییٚمِس دُنیا بنیو مقصد، فرمووُکھ، جعل الله فقره في بين عينيه، فرمووُکھ، أہنٛدٮ۪ن چشمن درمیان چھُ اللہ تعالیٰ فقیری مسلط کران۔ زانٛہہ چھس نہٕ دُنیا کمٲے کمٲے یَڈِ یِوان۔ زانٛہہ چھس نہٕ دُنیا کمٲے کمٲے یَڈِ یِوان۔ فرمووُکھ، فقیری چھس نظرن تل روزان۔ اگر یہِ پہر ضایع کوٚرُم، خبر کم ما گژھم مالس اندر۔ ہرگاہ نمازِ وقتہٕ مےٚ دُکان بند کوٚر، خبر برکت ما نیرِ، خبر گراکھ ژور ما ژلن۔ أمِس چھِ فقیری اللہ تعالیٰ چشمن برونٛہہ کنہِ تھاوان۔ وفرق عليه شمله، اللہ اکبر۔ فرمووُکھ، أہنٛدٮ۪ن تمام معاملاتن چھُ بِکھراوان پروردگار۔ أہنٛدٮ۪ن تمام یِم أمِس زندگی اندر مسٲیل، معاملات، أمِس چھُ الجھاوان تِمن اندر پروردگار، کُنے اندر چھُس نہٕ ٹھِکانہٕ میلان۔ أمِس چھُنہٕ کُنے اندر اَندٕ بوٚر میلان۔ دپان، ہے، اکہِ سایڈٕ چھُ ژٹان، بیٚیہِ سایڈٕ چھُ بیٛاکھ کھن آسان گوٚمُت، کٲشِرۍ الفاظ۔ اکہِ سایڈٕ چھُس واٹنٕچ کوٗشش کران، بیٚیہِ سایڈٕ چھُم بیٛاکھ معاملہٕ یِوان۔ مگر أسۍ چھِنہٕ غور کران کینٛہہ۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. وقال تعالى: إنما كان قول المؤمنين إذا دعوا إلى الله ورسوله ليحكم بينهم أن يقولوا سمعنا وأطعنا وأولئك هم المفلحون. وقال النبي صلى الله عليه وسلم: قال الله تعالى: يا ابن آدم، تفرغ لعبادتي، أملأ صدرك غنى وأسد فقرك، وإلا تفعل ملأت يديك شغلا ولم أسد فقرك. وقال النبي صلى الله عليه وسلم: ثلاثة كلهم ضامن على الله عز وجل، إن عاش كفي، وإن مات دخل الجنة، من دخل بيته بسلام فهو ضامن على الله عز وجل، ومن خرج إلى المسجد فهو ضامن على الله عز وجل، ومن خرج في سبيل الله فهو ضامن على الله عز وجل، أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قاعدا ولا تشمت بنا عدوا ولا حاسدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك، وعافنا من بلائك قبل ذلك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕچ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی، کبریائی اللہ بزرگ و برتر سٕنٛدِس ذاتِ وحدتس حق۔ یُس رب خالق برحق، مالک ارض و سماوات، یسن یسن سۭتۍ تمام امورن ہُنٛد انتظام، یُس رب مدبر اعلیٰ، منتظم اعلیٰ، یُس سون حقیقی مسجود برحق، معبود حقیقی، مسجود حقیقی۔ بے شمار درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ رب العالمین سٕنٛدِ ذات مقدسُک تعارف، امِچ زان، امِچ پہچان انسانیتس دِنہٕ خٲطرٕ سوٗزۍ اللہ تعالیٰ ہن انبیاء کرام علیہم الصلوۃ والسلام۔ اور یہے پہچان تہٕ زان پننِس رب سٕنٛز دِنہٕ خٲطرٕ سوٗزۍ اللہ تعالیٰ ہن اولین و آخرینن ہٕنٛدۍ سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن اللہ تعالیٰ ہن عظیم کلام تحفتاً مبارک پیغام دیُت امت خٲطرٕ، یُس أسۍ زانان چھِ قرآن مقدس کہِ عظیم ناوٕ سۭتۍ۔ امہِ مقدس کتابہِ ہٕنٛز شرح، امہِ مقدس کتابہِ ہٕنٛز توضیح، امہِ مقدس کتابہِ ہٕنٛز تفسیر۔ یہِ دِنہٕ خٲطرٕ کوٚر منتخب رب کائناتن انسانیت اندرے عظیم المرتبت پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کتاب چھِ زان دِوان، پہچان دِوان پننِس معبود حقیقی سٕنٛز۔ پٔرِو سورۃ القصص، آیت کریمہ چھِ 71، 72، 73۔ مخاطب آو ٹھہراونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان، ؤنِو انسانیتس، تِمن یِم میانہِ دربار ژٔلمٕتۍ، یِمن نہٕ وُنہِ پننِس رب سُنٛد معرفت حٲصِل سپٕزمٕژ، ہیٚچھنٲیوکھ، سمجھٲیوکھ۔ رب فرماوان، قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة۔ کیٛاہ تۄہہِ چھُنا چشمہٕ ٲسِتھ وُچھُن تگان؟ کیٛاہ تۄہہِ چھُنا یہِ کتھ پرزناوٕنۍ تگان؟ کیٛاہ تۄہہِ چھُنا یہِ کتھ سمجھِنۍ تگان؟ إن جعل الله عليكم الليل سرمدا إلى يوم القيامة۔ ہرگاہ پروردگار راتھ یۄس چھِ، اتھ رٲژ تھاوِ یِہے حالت برابر قیامت کِس دۄہس تام۔ یعنی روتہٕ لایہِ رٲژ ہٕنٛدۍ انہِ گٔٹۍ وول رویہِ زمینس نال، پننِس احاطس اندر أنۍ انہِ گٔٹۍ تمام کائنات۔ رب فرماوان، ہرگاہ یہِ انہِ گٔٹ برابر روزِ قیامت کِس دۄہس تام۔ اللہ تعالیٰ ہیٚچھناوان، اسہِ زان دِوان، ؤنِوکھ، من إله غير الله يأتيكم بضياء۔ چھا ربس ورٲے بیٚیہِ کانٛہہ؟ چھا ربس ورٲے بیٚیہِ کانٛہہ معبودا یُس کائناتس اندر تۄہہِ گاش دِیہِ، یُس دۄہل انہِ، یُس تُہنٛدِ خٲطرٕ دۄہلہِ ہُنٛد گاش تۄہہِ انہِ؟ چھا دُنیاہس اندر کانٛہہ سُہ معبودا ییٚمِس یہِ طاقت، اگر انہِ گوٚٹ کرِ رویہِ زمینس ہمیشہِ خٲطرٕ پروردگار؟ چھا کٲنٛسہِ معبوٗدس یہِ طاقت سوائے رب العالمین یُس کائناتس گاش دِیہِ؟ اللہ اکبر۔ امہِ پتہٕ فرماوان رب، افلا تسمعون، کیٛاہ تۄہہِ چھُنا بوزُن تگان؟ کیٛاہ تۄہہِ چھَنا یہِ کتھ سمجھِنۍ تگان؟ کیٛاہ تۄہہِ چھَنا یہِ کتھ زانٕنۍ تگان؟ ربن چھُ بوزنٕچ صلٲحیت تہِ دِژمٕژ، ربن چھُ قوت سماعت تہِ دیُتمُت، ربن چھُ قوت ادراک تہِ دیُتمُت۔ کیٛاہ تۄہہِ چھَنا یہِ کتھ سمجھِنۍ تگان؟ اگر نہٕ یِتھ پٲٹھۍ سمجھو، ؤنِہُکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، قل ارأيتم إن جعل الله عليكم النهار سرمدا إلى يوم القيامة۔ اگر پروردگار دۄہلے یوت تھاوِ قیامتس تام، اگر پروردگار رویہِ زمینس پٮ۪ٹھ صرف دۄہل تھاوِ برابر قیامت کِس دۄہس تام، امہِ پتہٕ من إله غير الله يأتيكم بليل تسكنون فيه۔ چھا دُنیاہس اندر کانٛہہ معبوٗد سُہ ییٚمِس تُہۍ منٛگان، ییٚمِس تُہۍ عبادت کران، ییٚمِس تُہۍ دعا منٛگان، یُس تۄہہِ معبوٗد بنوومُت؟ چھا دُنیاہس اندر کانٛہہ سُہ یُس انہِ گوٚٹ ہیٚکہِ، یُس روتل ہیٚکہِ رویہِ زمینس پٮ۪ٹھ أنِتھ، یتھ روتلہِ اندر تُہۍ سکوٗن حٲصِل چھِو کران؟ امہِ پتہٕ رب فرماوان، افلا تبصرون، کیٛاہ تۄہہِ چھُنا وٕچھُن تگان؟ کیٛاہ تۄہہِ چھُنا وٕچھُن تگان؟ یہِ لبنہٕ باوجوٗد لیل و نہارُک یہِ نظام بغیر کانٛہہ خلل، بغیر کانٛہہ ڈسٹربنس، بغیر کانٛہہ تبدیلی رویہِ زمینس پٮ۪ٹھ لبن والہِ، وٕنہِ تہِ چھُے نا ژےٚ پنُن پروردگار تگان پرزناوُن؟ وٕنہِ تہِ چھُے نا ژےٚ پنُن معبوٗدِ برحق تگان پرزناوُن؟ کھول کھول کر چھُ بیان کران رب کائنات پننِس کلام مقدسس اندر۔ مگر کاش أسۍ غور و تدبر کرن وٲلۍ آسٕنۍ، کاش أسۍ غور و تفکر کرن وٲلۍ آسٕنۍ۔ امہِ پتہٕ رب فرماوان، ومن رحمته جعل لكم الليل والنهار۔ یہِ چھُ پروردگار سٕنٛز رحمت، یہِ چھُ پروردگار سُنٛد کرم، ییٚمۍ ربن رویہِ زمینس پٮ۪ٹھ روتلہِ ہُنٛد تہٕ دۄہلہِ ہُنٛد نظام تھوٚمُت قٲیِم۔ امہِ پتہٕ روتل کمہِ موٗجوٗب؟ لتسكنوا فيه، تاکہِ تُہۍ کٔرِو روتلہِ اندر جسمس دِیِو آرام، تاکہِ تُہنٛدِ جسمس میلہِ سکوٗن، دۄہلہِ ہٕنٛز تھکاوٹ گژھِ دوٗر، قرار میلہِ، آرام میلہِ، اطمینان میلہِ جسمس۔ امہِ پتہٕ ولتبتغوا من فضله، اور بیٚیہِ کٔرِو دۄہلہِ اندر رب سُنٛد فضل تلاش، بیٚیہِ کٔرِو دۄہلہِ اندر رب سُنٛد رزق تلاش، بیٚیہِ کٔرِو دۄہلہِ اندر رب سُنٛد رزق تلاش کرنہٕ خٲطرٕ جٲیز وسائل اختیار۔ امہِ پتہٕ رب فرماوان، ولعلكم تشكرون، تاکہِ ژٕ بنکھ میون شُکر گُزار، تاکہِ ژٕ کرکھ رب سُنٛد شُکر گُزٲری۔ دۄہل تہِ دِژمے، روتل تہِ دِژمے، صحت تہِ دیُتمے، طاقت تہِ دیُتمے، جسم تہِ دیُتمے، وٕچھنٕچ صلٲحیت کٔرمے عطا، بوزنٕچ صلٲحیت کٔرمے عطا، پکنُک رفتار کوٚرمے عطا۔ رب فرماوان، افحسبتم انما خلقناكم عبثا وانكم الينا لا ترجعون۔ اے انسان، ژےٚ ما یہِ خیال بہٕ چھُس ربن فضوٗل پٲدٕ کوٚرمُت؟ ژےٚ چھُے نہٕ اکہِ دۄہ رجوع کرُن پروردگارس کُن، ژےٚ بُلایی نہٕ پروردگار پانس کُن۔ پرٛٮ۪تھ کُنہِ زندگی ہٕنٛدِس مرحلس آسی پوٗچھ تاچھ پیش پروردگار۔ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ لمحس آسی پرٛژھ گار رب سٕنٛدِ دربار۔ یہِ نظام دیُتمے امہِ موٗجوٗب، یہِ زندگی دِژمے امہِ موٗجوٗب، تاکہِ ژٕ بنکھ رب سُنٛد شُکر گُزار، تاکہِ ژٕ بنکھ رب سُنٛد فرمان بردار، تاکہِ ژٕ بنکھ رب سُنٛد فرمان بردار، اطاعت گُزار، اطاعت شعار۔ ہرگاہ ژٕ رب سٕنٛز بندگی تہٕ فرمان بردٲری کرکھ، ہرگاہ ژےٚ رب سٕنٛز اطاعت شعاری یاد روزی، تیٚلہِ کیٛاہ دِیی پروردگار؟ ہرگاہ ژٕ رب سٕنٛز شُکر گُزٲری کرکھ، شُکر گُزٲری چھُنہٕ زبٲنۍ تام محدوٗد آسنُک ناو۔ ییٚلہِ ژٕ عملی طور شُکر گُزار بنکھ، تیٚلہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو پننِس فرمانِ مقدسس اندر۔ حدیث مبارک چھُ ابن ماجہ ابواب الزہدُک حدیث مبارک۔ کیازِ یہِ کتھ گژھِ یاد تھاوٕنۍ، قرآن مقدس چھُ توٚتام اَڑلیوٚک، قرآن مقدس چھُ توٚتام ادھورا، یوٚتام نہٕ امِچ توضیح، یوٚتام نہٕ امِچ تفسیر، یوٚتام نہٕ امِچ شرح کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ییٚلہِ تُہۍ قرآن مقدس گہرٲیی سان پٔرِو، از چھِ اکھ فکر یہِ تہِ کٲم کران۔ از چھِ کینٛہہ کتھٕ کٲکۍ یِم تہِ سماجس اندر، ییٚلہِ یِمن برونٛہہ کُن حدیث مبارک واتان، دپان، کیٛاہ پتہ یِم حدیث مبارک چھا صحیح؟ واریاہ ٹائم گُزرنہٕ پتہٕ چھِ حدیث مبارکن ہٕنٛز تدوین آمٕژ کرنہٕ۔ کیٛاہ یِم حدیث مبارک چھا صحیح؟ یِم چھِ اَسہِ، وٕچھ کِتھ پٲٹھۍ چھِ اُمتس گُمراہ کران، وٕچھ کِتھ پٲٹھۍ چھُ اُمتس وَتھ راوراوان۔ اگر قرآن مقدس پوٚرمُت آسہِ سورۃ القیامہ، قرآن مقدس چھُ دپان، "لا تحرک به لسانک لتعجل به۔" ییٚمہِ ساتہٕ قرآن مقدس نازل اوس گژھان برذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر اکرم صلی اللہ علیہ وسلم ٲسۍ جبریل علیہ الصلوۃ والسلام سٕنٛدِ قرآن پرنہٕ پتہٕ عجلت سان پنٕنۍ زبٲنۍ مبارک کملاوان، تاکہ یہِ قرآن مقدس گژھِ نہٕ مٔشِتھ گژھُن، تاکہ یہِ قرآن مقدس گژھِ نہٕ مٔشِتھ گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ادا آیہِ نہٕ پسند رب کائنات۔ اکھ گوٚو یہِ، مہ حض دِیِو پننہِ ذاتِ مبارکس اِزا۔ لا تحرک به لسانک لتعجل به۔ مہ حض کٔرِو عجلت، مہ حض دِیِو پننِس زبانہِ مبارکس تکلیف، امہِ موٗجوٗب کہِ قرآن مقدس گژھِ نہٕ مٔشِتھ گژھُن۔ فَإِذَا قَرَأْنَاهُ فَاتَّبِعْ قُرْآنَهُ۔ ییٚلہِ جبریل آسہِ پران، امہِ پتہٕ ٲسِو تُہۍ پران۔ امہِ پتہٕ فرمووُکھ، ثُمَّ إِنَّ عَلَيْنَا بَيَانَهُ۔ امہِ قرآن مقدسُک توضیح، امہِ قرآن مقدسُک بیان، امہِ قرآن مقدسُک شرح چھُ مٹہِ پروردگارس۔ امِچ حفاظتٕچ ذمہ دٲری چھِ مٹہِ رٔٹمٕژ رب کائناتن۔ نہ صرف قرآن مقدس چھُ الفاظو محفوظ، بلکہ معنی تہِ چھُ قرآن مقدس محفوظ کرنُک وعدٕ کوٚرمُت رب کائناتن پننِس کلام مقدسس اندر۔ یعنی حدیث مبارک یِم چھِ، یِم محفوظ کرنُک وعدٕ چھُ ربن کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ شرح، امہِ ورٲے چھُ اَڑلیوٚک۔ البتہ کٲنٛسہِ آسہِ نہٕ ویپنٕے، کٲنٛسہِ آسہِ نہٕ یہِ مادَے بیدار۔ حدیث مبارک بوزنہٕ پتہٕ اکھ طبقہٕ وٕچھُن سُہ تہِ پننٮ۪ن اکابیرن ہٕنٛدِس روشس پٮ۪ٹھ، پننٮ۪ن اکابرینن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکان۔ حدیث مبارک واتِتھ تہِ حدیث مبارکس رد کرنٕکۍ حیلہٕ تہٕ بہانہٕ تراشان۔ حدیث مبارک برونٛہہ کُن واتنہٕ پتہٕ تہِ حدیث مبارکس رد کرنٕچ مذموم کوٗشش کران۔ بیٚیہِ چھُ دعویٰ، أسۍ چھِ محب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ چھِ سُنت مبارکن سۭتۍ کران؟ سون معاملہٕ کیٛاہ چھُ حدیث مبارکن سۭتۍ؟ اَسہِ کیٛاہ چھُ قرآن مقدس پوٚرمُت؟ قرآن مقدس کیٛاہ چھُ دپان؟ انما كان قول المؤمنين اذا دعوا الى الله ورسوله۔ مومن سُنٛد کردار چھُ یہِ، ییٚلہِ أمِس برونٛہہ کُن واتہِ فرمان مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس برونٛہہ کُن واتہِ کلام رب، کلام محمد رسول اللہ صلی اللہ علیہ وسلم، ہے ول چانہِ عملہِ کرو فٲصلہٕ، ہے ول چٲنِس عبادتس کرو فٲصلہٕ۔ فٲصلہٕ کرن وول چھُس نہٕ بہٕ، فٲصلہٕ کرن وول چھُ رب، فٲصلہٕ کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مومن سٕنٛز شان، مومن سُنٛد کردار چھُ یہِ آسان، ان یقولوا سمعنا واطعنا۔ مومن چھُ دپان، مےٚ بوٗز، مےٚ کٔر اطاعت۔ رب فرماوان، ییٚمِس یہِ کردار، اولئک هم المفلحون، یِمے لوٗکھ چھِ کامیاب، یِمے لوٗکھ چھِ کامیاب تہٕ کامران، یِمن گٔنٛڈ فتحٕچ سند، یِمن دیُت عزت تہٕ وقار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس حدیث مبارک رد کرِ، تٔمۍ کٔر سُہ پیغام رد، سُہ مبارک تعلیٖم رد یۄس اُمتس پیش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، اور تٔمِس گمراہ آسنس پٮ۪ٹھ چھُ اُمت متفق۔ أمِس گمراہ آسنس منٛز چھُنہٕ شک۔ یہِ نہٕ کٲنٛسہِ چرب زبٲنی مُسلمانس گمراہ کرِ، یہِ نہٕ کٲنٛسہِ چۄگہٕ مُسلمانس گمراہ کرِ، یہِ نہٕ کٲنٛسہِ دستار مُسلمانس گمراہ کرِ۔ مُسلمان سُنٛد کردار چھُ یہِ، یہِ کتھ تہِ مکتبِ فکرس سۭتۍ آسن، ییٚمہِ ساتہٕ أمِس برونٛہہ کُن واتہِ رۄب سُنٛد کلام، ییٚمہِ ساتہٕ أمِس برونٛہہ کُن واتہِ فرمان مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ گژھِ تَمہِ ساتہٕ جُکنہٕ خٲطرٕ تیار آسُن، یہِ گژھِ تَمہِ ساتہٕ عمل کرنہٕ خٲطرٕ تیار آسُن۔ یِہوٚے فرمو پزِ یور مومن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ قرآن مقدس، "من یطع الرسول فقد اطاع اللہ"۔ ییٚمۍ میٲنِس رسول صلی اللہ علیہ وسلم سٕنٛز کٔر اطاعت، تٔمی کٔر رۄب سٕنٛز اطاعت۔ ییٚمۍ اتھ بُتھ پھیُر، تٔمۍ پھیُر تتھ پیغامس بُتھ، یُس پیغام نٲزِل کوٚر رۄبن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ ژٕ رۄب سُنٛد شُکر گُزار بنکھ، تیٚلہِ کیٛاہ دِیی پروردگار؟ سنن ابن ماجہ، ابواب الزہد۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، حدیث مبارک چھُ، حدیث قدسی۔ فرمووُکھ، قال اللہ تعالی، رۄب چھُ ونان، رۄب چھُ ونان، یتھ منٛز الفاظن حدیثس نسبت دی پننِس پالن ہارس کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ گژھِ کتھ یاد آسٕنۍ، گۄڈٕ گژھِ یہِ اعتقاد آسُن، ما ينطق عن الهوى إن هو إلا وحي يوحى۔ توٚتام چھِ دیٖنس متعلق پنٕنۍ لبہاے مبارک کمراوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتام نہٕ وحی کرِ نازل پروردگار، یوٚتام نہٕ وحی کرِ نازل پروردگار۔ فرمووُکھ، رۄب چھُ ونان کیٛاہ؟ یا ابن آدم، اے آدم صٲبنہِ اولاد، اے میٲنِکۍ مسلمان، اے پننِس پانس خۄش اعتقاد، خۄش قسمت ونن والے، تفرغ لعبادتی، میانہِ بندگی خٲطرٕ نیر الگ، میانہِ بندگی خٲطرٕ کر وقت۔ حقیقی مقصد سانہِ زندگی ہُنٛد رۄب سٕنٛز بندگی۔ أيحسب الإنسان أن يترك سدى؟ انسانس ما یہِ گُمان کہِ بہٕ چھُس عبث فضوٗل پٲدٕ کوٚرمُت رۄبن؟ انسانس ما پننہِ جایہِ یہِ خیال، مےٚ چھُنہٕ مقصد زندگی کِہیٖنۍ؟ رۄب فرماوان، مقصد چھُے ژےٚ واضح۔ البتہ دُنیاہس اندر یہِ دُنیاہن چھُکھ تیوٗتاہ آوُر آمُت، مقصد زندگی چھُے مٔشِتھ گوٚمُت۔ مقصد زندگی ٲسٕے رۄب سٕنٛز فرمان بردٲری، مگر ژےٚ بنووُتھ مقصد زندگی دُنیا کماوُن، ژےٚ بنووُتھ مقصد زندگی دولت کماوٕنۍ۔ ژےٚ چھُے مقصد زندگی ہُنٛد مٔشِتھ گوٚمُت۔ اَمے چھُکھ لتہٕ مۄنجہِ کائناتس اندر، کانٛہہ وقار، کانٛہہ مقام چھُنہٕ مُسلمانس منٛز۔ ییٚلہِ پننہِ وتہِ نِش ڈِویٹ گژھکھ، تیٚلہِ آسی سزا، تیٚلہِ آسی بد اطمینانی، تیٚلہِ آسکھ ذلیل کائناتس اندر۔ اگر رۄب سٕنٛدِ بندگی ہُنٛد مقصد یاد روزی، یِم ژےٚ انفرادی پریشٲنی، یِم ژےٚ اجتماعی پریشٲنی، تِمو اندر کرنُک وعدٕ کوٚرمُت رۄبِ کریم۔ فرمووُکھ، تفرغ لعبادتی، میانہِ بندگی خٲطرٕ کر وقت، نمازِ خٲطرٕ۔ مثال، عبادتو اندر گۄڈنِچ عبادت سۄ گٔے نماز۔ نمازِ خٲطرٕ کر وقت۔ یہِ کیٛاہ ووٚن رسول اکرم صلی اللہ علیہ وسلم، نمازِ خٲطرٕ کٔرِو وقت؟ دُنیا آورایی ژےٚ تیوٗتاہ، تیوٗتاہ کَری غٲفِل، تیوٗتاہ آورایی دُنیا۔ اکھ فرمووُکھ، أمِس روزِ نہٕ تمیٖزٕے، مقصد بنہِ دُنیا کماوُن۔ یہِ حلال وتو یِیا یا حرام وتو یِیا، مقصد بنہِ دُنیا کماوُن۔ بیٚیہِ فرمووُکھ، دُنیا آورایی ژےٚ اَمہِ انداز، فِکرے تری نہٕ دۄہ کپٲرۍ گُزریو، فِکرے تری نہٕ ؤری کپٲرۍ گُزرے۔ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، یتقارب الزمان، زمان سُکڑِ، زمان سُکڑِ۔ اَمہِ نِش کیٛاہ چھُ مراد؟ وینقص العمل ویظہر الفتن، وفی روایت ویظہر الجہل۔ فرمووُکھ، زمان سُکڑِ، عمل گژھِ ناپید، جہالت گژھِ عام۔ زبان سُکڑِتھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس فرمانس شرح ضرورت، شرح کران حافظ ابن حجر عسقلانی رحمہ اللہ تعالیٰ، دپان، نزع البرکۃ من کل شیء حتی الزمان۔ فرمو، پرٛٮ۪تھ کُنہِ چیٖزٕ نِش یی برکت سلب کرنہٕ، حتیٰ کہ زبان نِش تہِ یی برکت سلب کرنہٕ۔ فِکرے ترِ نہٕ دۄہ کپٲرۍ گُزریو۔ فِکرے ترِ نہٕ ؤری کپٲرۍ گُزریو، 60 ؤری کپٲرۍ گُزرے، 70 ؤری کپٲرۍ گُزرے۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، تیوٗتاہ آورایو دُنیا، تیوٗتاہ کریو پننِس زیٖنتس تہٕ پننِس غفلتس اندر شکار دُنیا۔ فرموکھ، اکھ ؤری گُزرِ اکہِ رٮ۪تٕکۍ پٲٹھۍ، اکھ رٮ۪تھ گُزرِ اکہِ ہفتٕکۍ پٲٹھۍ، اکھ ہفتہٕ گُزرِ اکہِ دۄہٕکۍ پٲٹھۍ، اکھ دۄہ گُزرِ اکہِ گھنٹٕکۍ پٲٹھۍ۔ یہِ بوزنو شیخ امتس محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ امی فرموکھ حدیث، دُنیا آورایو مگر تفرغ لعبادتی۔ رب سٕنٛز بندگی خٲطرٕ کٔرۍزِ پُرفتن تہٕ پُرمشقت دورس اندر وقت۔ عبادت خٲطرٕ، تیٚلہِ کیٛاہ میلہِ ژےٚ؟ فرموکھ، املأ صدرک دین۔ اللہ تعالیٰ کری دلٕچ غنا عطا۔ اللہ تعالیٰ کری دلُک سکوٗن عطا۔ دل غنی بناوی پروردگار۔ اطمینانٕچ دولت کری عطا پروردگار۔ سکوٗن و قرار کری عطا پروردگار۔ یُتُے ژےٚ آسہِ، یُتُے ژےٚ زینُن آسہِ، یُتُے ژےٚ میلُن آسہِ، اکھ میلی زندگی اندر اطمینان، بیٚیہِ کری دلُک سکوٗن عطا پروردگار۔ یہِ سکوٗن سارنٕے یِوان۔ فرموکھ، سکوٗن چھُنہٕ دٔچھِنۍ کھووُر ژھارُن کینٛہہ، سکوٗن چھُ رب سٕنٛدِ بندگی اندر، سکوٗن چھُ نمازِ اندر، رب سٕنٛدِس عبادتس اندر۔ فرموکھ، دلس کریو غنا عطا پروردگار، دلس میلہِ اطمینان، سکوٗن، قرار، بس آسہِ مطمئن پننِس گرس۔ فرموکھ، دلُک سکوٗن گوٚو نہٕ یہِ، دلُک سکوٗن گوٚو نہٕ یہِ کہِ أمِس آسہِ دولت زیادٕ، أمِس آسہِ مال زیادٕ۔ فرموکھ، دلُک سکوٗن گوٚو یہِ، أمِس آسہِ دلس اطمینان، أمِس آسہِ دلس قرار، أمِس آسہِ دلس سکوٗن، أمِس آسہِ دلس اندر اطمینانٕچ دولت پیٚمٕژ عطا پروردگار۔ دولت چھُنہٕ سورُے کینٛہہ۔ دولتٕے یوت چھُنہٕ سانہِ زندگی خٲطرٕ، دولت سۭتۍ چھُنہٕ قرار نیران، مال کماونہٕ سۭتۍ چھُنہٕ قرار نیران۔ ہاں، کمٲیِو حلال ذرایعو، مگر پنُن حقیقی مقصد تھٲیِو یاد۔ یہِ چھُنہٕ سانہِ زندگی ہُنٛد مقصد کینٛہہ دُنیاہٕے یوت کماوُن۔ یہِ چھُنہٕ سانہِ زندگی ہُنٛد مقصد دُنیا کماوُن کینٛہہ، بلکہِ سانہِ زندگی ہُنٛد مقصد چھُ اللہ تعالیٰ سٕنٛز بندگی، رب سٕنٛز عبادت۔ دولت سۭتۍ کیٛاہ ہیٚکہِ انسان حٲصِل کٔرِتھ؟ زندگی میلہِ نہٕ دولت سۭتۍ کینٛہہ، سکوٗن میلہِ نہٕ دولت سۭتۍ کینٛہہ۔ بہٕ اوسُس راتھ پران، ضمنن پیٚیہِ مےٚ کتھ یاد۔ اکھ سرمایہ دار، اکھ لیڈی ٲس، أمِس کوٚرُن تکلیف، أمِس کوٚرُن جسمس تکلیف، سُہ مرض کوٚرُن أمِس، ییٚمہِ مرضہٕ نِش شفا یاب گژھنہٕ خٲطرٕ ناممکن کتھ ٲس۔ ییٚلہِ دولتٕے سورُے آسہِ، یہِ چھِ اکھ سبق تراوان، دپان، میانہِ گرِ اکھ بٔڑ اٹیچی اکھ رۄپین ہٕنٛز، یتھ منٛز سرمایہ اوس بے تحاشا مال، بے تحاشا رۄپیہِ۔ امہِ پتہٕ بہٕ ژایس ہاسپٹلس اندر۔ ہاسپٹلس اندر اژنہٕ پتہٕ ییٚلہِ بہٕ دٲخل گٔیس، مےٚ ووٚن یُس اتہِ سٹاف اوس، مےٚ کٔر تِمن سۭتۍ کتھ۔ مےٚ دوٚپ یِمن، مےٚ ہسا چھُ تکلیف جسمس، بہٕ چھَس بٮ۪مار، مےٚ کٔرِو علاج، رۄپیہِ ییٖژاہ گژھن، بہٕ دِمہٕ تۄہہِ دُنیہُک سرمایہ، دُنیہُک مال، دُنیہٕچ رۄپیہِ، دُنیہٕکۍ دینار تہٕ درہم۔ ڈاکٹرو کوٚر أمِس معاینہٕ، انسپیکشن کرنہٕ پتہٕ، ٹیسٹ وغیرہ کرنہٕ پتہٕ، أمِس کینسر لاسٹ کِس سٹیجس۔ ڈاکٹرو دوٚپُس، یہِ چھُ ناممکن کتھا، یہِ مال تہٕ رۄپیہِ ہیٚکہِ نہٕ ژےٚ بچٲیِتھ۔ أسۍ ہٮ۪کو نہٕ ژےٚ کِہیٖنۍ تہِ اتھ سۭتۍ کٔرِتھ۔ یہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ، امہِ بٮ۪مارِ نِش شفا یاب گژھُن چھُنہٕ سہل کتھا۔ أمۍ دِژاے یِمن لالٕچ، رۄپے، دولت۔ دپان ییٚلہِ أمۍ أنٛدرٕ کنۍ اَتہِ مایوس سپٕز، نٮ۪بر درٛایہِ، یُس أمۍ رۄپیہِ آسہٕ سۭتۍ أنۍمٕژ ہسپتالس اندر، ڈاکٹر امہِ وارٕ اندر نیرنہٕ پتہٕ أمۍ سٕنٛدۍ سارے پننہِ رۄپیہِ چھٔکِتھ اور کرٛٮ۪کہٕ ژجس نیٖرِتھ۔ دوٚپُن، کیٛاہ فٲیدٕ یتھ مالس؟ کیٛاہ فٲیدٕ یتھ دولتس یُس نہٕ زندگی ہیٚکہِ دِتھ؟ کیٛاہ فٲیدٕ ییٚمہِ مالُک یُس نہٕ انسان سُنٛد سکوٗن ہیٚکہِ دِتھ؟ کیٛاہ فٲیدٕ ییٚمہِ مالُک یُس نہٕ میٲنۍ زندگی ہیٚکہِ بچٲوِتھ؟ کیٛاہ فٲیدٕ ییٚمہِ مالُک یُس نہٕ میون مرض ہیٚکہِ دوٗر کٔرِتھ؟ کیٛاہ فٲیدٕ ییٚمہِ مالُک یُس نہٕ مےٚ زندگی ہُنٛد سکوٗن ہیٚکہِ دِتھ؟ سانہِ خٲطرٕ ترٛوو نہٕ سبق، مال چھُنہٕ قرارُک باعث کینٛہہ، مال چھُنہٕ سکوٗنُک باعث کینٛہہ، مالہٕ سۭتۍ ہیٚککھ نہٕ ژٕ زندگی مٔلۍ ہٮ۪تھ کینٛہہ، مالہٕ سۭتۍ ہیٚککھ نہٕ ژٕ قرار مٔلۍ ہٮ۪تھ کینٛہہ، مالہٕ سۭتۍ ہیٚککھ نہٕ ژٕ کٲنٛسہِ ہُنٛد سکوٗن مٔلۍ ہٮ۪تھ کینٛہہ۔ یہِ چھُ عارضی اللہ تعالیٰ ہن تھوٚومُت دُنیاہس اندر۔ ییٚلہِ نہٕ یِہوٚے حقیٖقی مقصد بنایکھ، پتہٕ نیرکھ ژھڑیو اتھو دُنیا اندر، کُس بُتھ دِکھ پروردگارس؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أملأ صدرك غنى۔ واریاہ وٕچھُکھ تِم، دپان رۄپیہِ چھِ واریاہ، دولت چھِ واریاہ، دپان مگر روتلہِ ہُنٛد قرار، دِلُک سکوٗن چھُنہٕ حٲصِل۔ ہے، اگر نڑِ موٚزوٗر آسہٕ ہا، اگر موٚزوٗر آسہٕ ہا، اگر موٚزوٗرۍ کرن وول آسہٕ ہا، مگر دِلُک قرار گوٚژھُم آسُن۔ رب چھُ دپان، اگر دِلُک قرار چھُے ضروٗرت، سُہ چھُے رب سٕنٛز بندگی اندر، رب سٕنٛدِس عبادتس اندر۔ فرمووُکھ، أملأ صدرك غنى۔ فرمووُکھ، چٲنِس دِلس دی سکوٗنٕچ دولت پروردگار۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم فرمو بیٚیِس حدیث مبارکس اندر، بہٕ ونہٕ امہِ پتہٕ حدیث بیٚیہِ، صحیح ترمذی یُک حدیث مبارک 2465۔ یِم حدیث مبارک چھِ پزے، یِم حدیث مبارک چھِ پزے سانہِ زندگی بدلاونہٕ خٲطرٕ اکھ مشعل راہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من كانت الآخرة همه۔ فرمووُکھ، ییٚمۍ انسانن آخرت بنوو مطمئن نظر، ییٚمۍ آخرتُک گرٕ آباد خٲطرٕ پرٛٮ۪تھ کانٛہہ سعی کوٗشش کٔر، أمۍ تھوو پنٕنۍ کوٗشش جٲری و سٲری آخرتُک گرٕ آباد کرنُک، پانٛژن وقتن مسجد اندر حٲضِر نماز، پانٛژن وقتن مسجد اندر حٲضِر نماز خٲطرٕ، تلاوت قرآن، اخلاق، حیا، درس قرآنس بِہُن، امانت دٲری، دیانت دٲری، أمۍ تھوو پرٛٮ۪تھ کارس عمل جٲری و سٲری۔ آخرتُک گرٕ آباد کرنہٕ خٲطرٕ تھٲوٕن سعی تہٕ کوٗشش۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، جعل الله غناه في قلبه۔ اللہ تعالیٰ چھُ أمِس دِلُک سکوٗن کران عطا۔ اللہ تعالیٰ چھُ أمِس قلبُک قرار کران عطا۔ أہنٛدِس دِلس چھُ غنا کران عطا پروردگار۔ امہِ پتہٕ فرمووُکھ، وجمع له شمله۔ أہنٛدٮ۪ن تمام معاملاتن چھُ ترتیٖب دِوان پروردگار۔ أہنٛدِس یِم معاملات چھِ أمۍ سٕنٛدۍ، تِمن چھُ اللہ تعالیٰ اندٕ بوٚر کران عطا۔ یِم مصائب، یِم مشکلات، یِم غم، یِم قلق، یِم اضطراب، تِمن سارنٕے اندر چھُس اندٕ بوٚر کرنُک وعدٕ کران پروردگار۔ وعدٕ کُس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أتته الدنيا وهي راغمة۔ فرمووُکھ، دُنیا چھُ أہنٛدٮ۪ن قدمن تل واتان ذلیل گٔژھِتھ۔ یعنی أمِس چھُ دُنیا تہِ دِوان، یہِ أہنٛدِس مُقدرس اندر لیوٚکھمُت پروردگارن۔ مگر اتھ سۭتۍ سۭتۍ چھُ أہنٛدٮ۪ن معاملاتن، أہنٛدٮ۪ن مصائبن حل کران پروردگار۔ امہِ پتہٕ فرمووُکھ، ومن كانت الدنيا همه، ییٚمِس دُنیا بنیو مقصد، فرمووُکھ، جعل الله فقره في بين عينيه، فرمووُکھ، أہنٛدٮ۪ن چشمن درمیان چھُ اللہ تعالیٰ فقیری مسلط کران۔ زانٛہہ چھس نہٕ دُنیا کمٲے کمٲے یٔڑ یِوان۔ زانٛہہ چھس نہٕ دُنیا کمٲے کمٲے یٔڑ یِوان۔ فرمووُکھ، فقیری چھس نظرن تل روزان۔ اگر یہِ پہر ضایع کوٚرُم، خبر کم ما گژھم مالس اندر۔ ہرگاہ نمازِ وقتہٕ مےٚ دُکان بند کوٚر، خبر برکت ما نیرِ۔ خبر گراکھ ژور ما ژلن۔ أمِس چھِ فقیری اللہ تعالیٰ چشمن برونٛہہ کنہِ تھاوان۔ وفرق عليه شمله۔ اللہ اکبر۔ فرمووُکھ، أہنٛدٮ۪ن تمام معاملاتن چھُ بِکھراوان پروردگار۔ أہنٛدٮ۪ن تمام یِم أمِس زندگی اندر مسٲیل، معاملات، أمِس چھُ الجھاوان تِمن اندر پروردگار، کُنے اندر چھُس نہٕ ٹھِکانہٕ میلان۔ أمِس چھُنہٕ کُنے اندر اندٕ بوٚر میلان۔ دپان، ہے، اکہِ سایڈٕ چھُ ژٹان، بیٚیہِ سایڈٕ چھُ بیٛاکھ کھن آسان گوٚمُت، کٲشِرۍ الفاظ۔ اکہِ سایڈٕ چھُس واٹنٕچ کوٗشش کران، بیٚیہِ سایڈٕ چھُم بیٛاکھ معاملہٕ یِوان۔ مگر أسۍ چھِنہٕ غور کران کینٛہہ۔ سانہِ خٲطرٕ اوس امام ابن رجب حنبلی رحمہ اللہ تعالیٰ ٲسۍ ونان، دپان ٲسۍ، انت المختار من المخلوقات، ژٕ چھُکھ ان تمام مخلوقو اندر مختار بنومُت ربن۔ ممتاز بنومُت ربن۔ مقید چھُکھ نہٕ ربن کوٚرمُت کینٛہہ، خٲر تہِ چھُے برونٛہہ کنہِ، شر تہِ چھُے برونٛہہ کنہِ۔ فرمان بردٲری ہٕنٛز وتھ تہِ چھے برونٛہہ کنہِ، نافرمٲنی ہٕنٛز وتھ تہِ چھے برونٛہہ کنہِ۔ انت المختار من المخلوقات۔ جامع العلوم والحکم ییٚلہِ تُہۍ پٔرِو، امام ابن رجب الحنبلی رحمہ اللہ سُنٛد، اگر ژٕ فرمان بردٲری ہٕنٛز وتھ اختیار کرکھ، فرمووُکھ، اعددت لہ الجنہ، چانہِ خٲطرٕ چھُ وعدٕ جنتُک کوٚرمُت پروردگار۔ چانہِ خٲطرٕ چھُ وعدٕ کوٚرمُت جنتُک پروردگار۔ اگر ژٕ فرمان بردار بنکھ، فرمان بردار بنکھ، بوٗز اَسہِ واریاہ۔ عٲقل کٔمِس ونان؟ اَسہِ چھِ پتہ واریاہ۔ سفیان بن عیینہ چھُ ونان رحمہ اللہ تعالیٰ، سفیان ابن عیینہ رحمہ اللہ تعالیٰ، سفیان ابن عینینہ چھُنہٕ کینٛہہ، سفیان ابن عیینہ رحمہ اللہ تعالیٰ، پرُن تہِ چھُنہٕ تگان۔ امام ابن ابی الدنیا پننہِ کتابہِ اندر لیکھان العقل والفضل، فرماوان، لیس العاقل، عاقل کُس حض گوٚو؟ دپان، لیس العاقل الذی یعرف الخیر والشر۔ فرماوان، عاقل چھُنہٕ سُہ ییٚمِس خٲر تہِ آسہِ پتہ، شر تہِ آسہِ پتہ۔ فرماوان، ولکن العاقل الذی یعرف الخیر فیتبعہ۔ فرمان، عاقل گوٚو سُہ ییٚمِس خٲر لٔج پتہ، پتہٕ کٔرٕن تتھ پٮ۪ٹھ عمل، پتہٕ پوٚک تتھ پتہٕ پتہٕ۔ ویعرف الشر فیتجنبہ۔ فرمووُکھ، پتہٕ لٔجِس شرٕچ پتہ، امہِ نِش روٗز باز، امہِ نِش روٗز پتھ، یہِ نۄقصان تمہِ نِش روٗد باز۔ عقل سٕنٛز نِشٲنی چھِ یہِ، کنہِ زبٲنۍ تہِ بوزِ۔ مےٚ ہِوِس طالب علم سٕنٛز زبٲنۍ بوٗزتن یا عالم سٕنٛز زبٲنۍ بوٗزتن، خٲر بوٗزُن چھُ خٲرس پٮ۪ٹھ عملاوان پنٕنۍ ذات۔ یہِ چھُنہٕ قۄدٕ کٲکۍ بنان کینٛہہ، شر توٚرُس فِکرِ، یہِ چھُ تمہِ نِش باز روزان۔ فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمِس یہِ تمیٖز روٗد، فرمووُکھ، فرق علیہ شملہ، تہنٛدٮ۪ن معاملاتن چھُ بِکھراوان پروردگار۔ امہِ پتہٕ، ولم یاتہ من الدنیا الا ما قدر لہ۔ فرمووُکھ، أمِس چھُ دُنیا تیُتُے میلان یوٗتاہ مُقدرس اندر، یہِ جیٚکھتن راتس دۄہس، مگر تیُتُے میلٮ۪س یوٗتاہ أہنٛدِس مُقدرس اندر تھوٚمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ گوٚو یہِ حدیث مبارک یُس مےٚ گۄڈٕنیُک ووٚن۔ فرمووُکھ، اکھ دیٖوٕ پروردگار دِلس سکوٗن، دوٚیِم، واسد فقرک، غریٖبی کاسِوٕ پروردگار، غریٖبی کاسِوٕ پروردگار۔ وعدٕ کمیُک؟ گۄڈٕ چھُ تۄہہِ نِش کیٛاہ تام طلب کران، عبادت پروردگار، نماز پروردگار، نماز چھُ تۄہہِ نِش طلب کران پروردگار، پانٛژن وقتن پر نماز، مسجد اندر گژھ حاضر، نمازِ ہُنٛد اہتمام کر، نمازِ گُزار تہِ پنُن ذات پیش کر۔ یِہوٚے چھُ دیٖن، یُتُے چھُنہٕ کینٛہہ، یِہوٚے چھُ دیٖن۔ فرمو، گۄڈٕ چھُ ژےٚ نِش مطالبہٕ، عبادت کر، کرکھ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ ہیٚچھنٲے، یِتھ پٲٹھۍ عملی طور ہیٚچھنٲے کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہٕ بات بات کی بولی بولکھ، یہِ نہٕ پنٕنۍ تگن گری کرکھ، یہِ مےٚ خۄش گژھِ تہٕ تہِ کرٕ۔ ژٕ چھُکھ نہٕ خۄجہِ کانٛہہ۔ عمل چھے تیٚلہِ رۄب سٕنٛدِ دربار قابل قبول، ان کان عمل خالیا عن الریا ومقید بالسنہ۔ فرمووُکھ، ییٚلہِ عمل آسی شرکہٕ نِش پاک، بیٚیہِ آسی سُنت مطابق، سۄے عمل کری قبول ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ عمرِ روز تہٕ عبادت کران، عمرِ روز تہٕ پنٕنۍ طریٖق گڑان۔ اکوے طریٖق چھُ قابل قبول رۄب سٕنٛدِ دربار، یتھ مہر ترٲو، یتھ طریٖقس سند بخش محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ رۄب چھُنہٕ چانہِ عقلہِ ہُنٛد محتاج۔ ییٚتہِ چٲنۍ عقل چھِ ختم گژھان، تتہِ چھُ رۄب سُنٛد وحی شروع گژھان۔ ییٚلہِ چٲنی عقل فٲصلہٕ کرِ ہے، تیٚلہِ ٲس نہٕ انبیاء کرامن ہٕنٛدِ بعثتُک مقصد فضوٗل۔ اور ژٕ کوٗتاہ جُرت مند چھُکھ، ژٕ کوٗتاہ جُرت مند چھُکھ۔ ییٚلہِ طریٖق چھُ یِوان رسول اکرم صلی اللہ علیہ وسلم سُنٛد، أکۍ صاحبن دوٚپُن، یُس سورہ فاتحہ پرِ نمازِ اندر، ضمنن پیوٚو مےٚ یاد، دوٚپُن، یہِ چھُ گۄناہ کبیٖرُک مرتکب سپدان۔ ہے، کوٗتاہ جُرت چھُ مولوین رۄب سٕنٛدِس سٹیجس پٮ۪ٹھ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سٹیجس پٮ۪ٹھ کتھ کرنُک۔ فرمووُکھ، یہِ چھُ کبیٖرہ گۄناہ۔ کوٗتاہ وفادٲری چھے رسول اکرم صلی اللہ علیہ وسلم سٕنٛز۔ ہے، اگر یِتھے پٲٹھۍ موٗدُکھ، کفرُک موت دی پروردگار، توبہٕ کرنٕچ چھے ضروٗرت۔ اگر نہٕ توبہٕ کرکھ، کفر کِس موتس پٮ۪ٹھ گُزرایی پروردگار، کفرس پٮ۪ٹھ لیکھی موت پروردگار۔ یہِ چھُکھا مذاق کران محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس؟ یہِ چھُکھا مذاق کران تتھ شریعتس، یۄس شریعت ہاو تہٕ بٲو محمد رسول اللہ صلی اللہ علیہ وسلم؟ تتھ فرمانس کیٛاہ دِیکھ جواب؟ کۭژاہ کوٗشش چھُکھ کران فرمان رد کرنُک؟ کۭژاہ کوٗشش چھُکھ کران رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖق دوٗر کرنُک، امہِ نِش قوم گمراہ کرنُک؟ اتھ حدیثس کیٛاہ ونکھ؟ لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ تٔمۍ سٕنٛز نمازٕے چھنہٕ، سُہ مقتدی چھا، سُہ امام چھا، تٔمۍ سٕنٛز نمازٕے چھو نہٕ قابل قبول رب سٕنٛدِ دربار، یُس نہٕ نمازِ اندر سورہ فاتحہ پرِ۔ ییٚمۍ نہٕ سورہ فاتحہ نمازِ اندر پوٚر، تٔمۍ سٕنٛز نماز رایگاں تہٕ ضایع، کانٛہہ ہتر نہٕ تٔہنٛزِ نمازِ رب سٕنٛدِ دربار۔ ژےٚ کٔمۍ چھی مفتی ووٚنمُت؟ مفتی کہہ کے مجھے الٹی آتی ہے۔ یِمو قوم گمراہ کوٚر اور سنت مبارکو نِش وتھ ڈاجِکھ۔ بہٕ چھُس نہٕ دپان یہِ بنہِ نہٕ اہل الحدیث، البتہ کم از کم چھُے نا ژےٚ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ امہِ فرمانُک پاسہٕ لحاظ کٕہٕنۍ۔ پزِ یور مومن چھُ سُہ، ما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم ومن يعص الله ورسوله فقد ضل ضلالا مبينا۔ سورہ احزاب۔ ییٚمِس انسانس، کٲنٛسہِ مومن تہٕ مومنات تہٕ مومن مرد سٕنٛدِ خٲطرٕ چھُنہٕ شایع، ییٚلہِ أمِس برونٛہہ کنہِ رۄب سُنٛد کلام واتہِ، محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان واتہِ، پتہٕ کیٛاہ دپہِ، مےٚ چھُ فلٲنۍ ووٚنمُت، پتہٕ کیٛاہ دپہِ، مےٚ چھُ فستٲنۍ ووٚنمُت۔ کوتاہ تہِ تھوٚد تہٕ بوٚڑ ٲسۍتن، مہر چھُ أکۍ سٕنٛدسٕے کلامس، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ نہٕ کانٛہہ وقار تھاوان دیٖنس اندر۔ وقار چھُے ژےٚ بخشمُت، ییٚلہِ ژٕ تتھ پیغامس خدمت کرکھ، یُس پیغام عام کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ اختیار چھُنہٕ روزان۔ تھوٚد مولوی ٲسۍتن، خبر کُس امام ٲسۍتن، ہوتے ہوئے مصطفیٰ کی گفتار، مت دیکھ کسی کا قول و کردار۔ ہوتے ہوئے مصطفیٰ کی گفتار، مت دیکھ کسی کا قول و کردار۔ جہاں اصل ہے، وہاں نقل کیا ہے، یہاں وہم و خطا کا دخل کیا ہے۔ ییٚلہِ ژےٚ ونن وول آسی ونان فرمان مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس رۄب سٕنٛز مخالفت کرِ، نافرمٲنی کرِ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی کرِ، فقد ضل ضلالا مبینا، سُہ چھُ واضح تہٕ نوٚن گمراہ۔ اَمے اوس امام مالک رحمہ اللہ تعالیٰ ونان، دپان اوس، السنة كسفينة نوح۔ فرماوان، سنت چھِ نوح علیہ الصلوۃ والسلام سٕنٛز کشتی ہٕنٛدۍ پٲٹھۍ، کشتی ہٕنٛدۍ پٲٹھۍ۔ کوئی ٹھکانہ نہیں تھا، بچنے کی کوئی گنجائش نہیں تھی، کہیں پہ نجات کا کوئی سامان نہیں تھا۔ فرمووُکھ، السنة كسفينة نوح من ركبها نجا، یُس اتھ سنت چہِ ناوِ اندر گوٚو سوار، تٔمۍ لوٚب نجات۔ ومن تخلف عنها غرق، ییٚمۍ یہِ سنتٕچ وتھ ترٲو، سُہ گوٚو غرق، سُہ گوٚو تباہ تہٕ برباد۔ اور تباہی تہٕ بربادی چھِ تمہِ قومٕچ مقدر بنان، یِم رد کرن تتھ وتہِ، تتھ کتھِ، یۄس پیش کٔر امتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ضمناً پیوٚو مےٚ یاد۔ فرمووُکھ، ییٚلہِ ژٕ عبادت کرکھ، اللہ تعالیٰ اکھ دی دلس قرار، واسد فقرک، بیٚیہِ کاسی غریبی۔ جوان سٕنٛدِ خٲطرٕ پیغام، جوان سٕنٛدِ خٲطرٕ پیغام، امت کِس تٔمِس جوان سٕنٛدِ خٲطرٕ پیغام، یُس کانٛگڑِ پھلناوان کلس، یُس جوان ننگہِ ناموس بنیومُت، ہے شرم چھِ یِوان أمِس انسانس۔ مسلمانس چھُنہٕ پَیی خٲرٕچ وَتھ۔ مسلمان جوان چھُ آز بیٚیہِ سٕنٛدِس عزت تہس نہس کٔرِتھ کامڈی ہٕنٛدِس ناوس پٮ۪ٹھ دُنیا یژھان کماوُن، کُچھ حاصل نہیں۔ یہِ جوان ماڈل گژھِ آسُن سیرت مبارکُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس ماڈل گژھِ آسُن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ پیغام، سُہ چھُ پننِس پانس چوب دِوان۔ سُہ چھُ ننگہٕ بٔنِتھ پنُن پان خجل خوار کران۔ أڑۍ چھِ سُرٕ کانٛگڑِ پھلناوان، أڑۍ چھِ کیٛاہ تام بٕتھِ بٕتھِ دِوان، أڑۍ چھِ بیٚیہِ تہِ کیٛاہ تام کران۔ تُہۍ وٕچھِو تِمن کۭتیاہ وِوٕز چھِ آسان۔ بیٚیہِ سایڈٕ وٕچھِو أکِس عالم سٕنٛز خدمت، ییٚمۍ عالمن 50، 60 ؤرین چھُ پان آسان گوٚشمُت۔ ییٚلہِ تتھ ویڈیوس بۄنہٕ کنہِ، تتہِ چھِ لیٚکہٕ، تتہِ چھُ تھۄکہٕ۔ ییٚلہِ قوم آسہِ عالمس لیٚکہٕ کڑان، کامیڈی بازس، ننگے نژن وٲلِس آسہِ دپان ویلکم، مرحبا کران، تتھ قومس میلیا نجات؟ سُہ قوم کیٛاہ کرِ مُسلمان آسنہٕ؟ ییٚتہِ اہل علم یِن بے عزت کرنہٕ اور تِمن جوانن آسہِ وقار، یِم کنٮ۪ن سۭتۍ، دیوارن سۭتۍ کلہٕ پھاٹناوان، یِم ننگے آسن، سوٗر متھن بٕتھٮ۪ن۔ فرمووُکھ، امہِ سۭتۍ چھنہٕ کامیٲبی، یہِ چھِ ذلت، تباہ گژھکھ، برباد گژھکھ ہرگن باز۔ واپس یہِ، عزت میلی، وقار میلی، وسعت روزی کری عطا پروردگار۔ پریشٲنی کٔمۍ کٔرمٕژ؟ رزقن۔ فرمووُکھ، واسد فقرک، غریبی کاسی پروردگار۔ یُتُے ژےٚ کماوُن آسہِ، برکت کری پروردگار۔ اکھ گوٚو زیادٕ آسُن، زیادٕ آسنس اندر چھنہٕ برکت۔ برکت کتھ اندر چھِ؟ اللہ تعالیٰ سٕنٛز فرمان بردٲری۔ فرمووُکھ، برکت کری پروردگار، غریبی کاسی۔ یاد تھٲیزِ، وإلا تفعل ملأت يديك شغلا۔ ہرگاہ نہٕ ژےٚ نماز یاد روٗدٕے کینٛہہ، تیٚلہِ تھٲیزِ یاد، ژےٚ آوراوی پروردگار، چانٮ۪ن اتھن آوراوِ پروردگار۔ تیٖژاہ ژھٕنی کٲم پروردگار پھِرِ پھِرِ، راتس دۄہس مۄکلی نہٕ کٲم کینٛہہ۔ کٲم زیادٕ آسُن گٔیا نا مُراد، أمِس گٔژھ وۄنۍ برکت میلٕنۍ۔ فرمووُکھ، کتھن اتھن آوراوی پروردگار۔ وفي رواية ملأت قلبك شغلا، ملأت قلبك۔ فرمووُکھ، چٲنِس دِلس بَرِ آوُریر سۭتۍ، یعنی چون دِل گژھِ بد اطمینان، بد سکوٗن۔ یتھ فرمووُکھ، وإلا تفعل ملأت يديك شغلا، چانٮ۪ن اتھن آوراوِ پروردگار، ولم أسد فقرك، مگر غریبی ژلی نہٕ۔ ژٕ کماو راتس دۄہس، برکتٕے کری سلب پروردگار۔ تُہۍ وٕچھِو، برونٛہہ اوس اکھ کماوان، 10 بٲژ ٲسۍ کھٮ۪وان، آز چھِ دَہوَے کماوان، کٲفی چھا عیالہٕ خٲطرٕ؟ آز کوٗتاہ زینُن؟ اللہ تعالیٰ ہن چھِ سارنٕے پننہِ گرِ یٲری کٔرمٕژ۔ اللہ تعالیٰ ہن چھِ سٲری آسوٗدٕ حال کٔرمٕتۍ، مگر اتھ مالس اندر کیازِ نہٕ برکت؟ گرس اندر چھِ بٮ۪مار دٲری، لچھو وٲرۍ چھُنہٕ اتھِ یِوان، گوٚو کوٚت؟ گرن اندر چھُ بے برکتی نال وولمُت۔ ییٚلہِ مول موج نافرمان، ییٚلہِ مول موج بے نمٲز، اولاد بے نمٲز، گرُک گرے بے نمٲز، کس برکت کرِ اتھ پروردگار؟ پانن بدلن خٲطرٕ تیارٕے، پٮ۪ٹھے گوٚژھ بدلُن۔ نافرمٲنی ترٲیِو، برکت کریو پروردگار۔ فرمووُکھ، اگر نہٕ تُہۍ ترٲوِو، ملأت يديك شغلا اور ولم أسد فقرك، غریبی کاسہِ۔ وۄنۍ چھُ وعدٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ فرمان مقدس۔ امام ابن القیم الجوزی رحمہ اللہ تعالیٰ چھِ ونان، دپان، فرماوان، أربعة تجلب الرزق۔ فرمووُکھ، ژور چیٖز چھِ تُہنٛدِس رزقس اندر برکت کران، جلدی انان رزق۔ یعنی تُہۍ چھِو اللہ تعالیٰ رزقس اندر وسعت کران۔ ژور چیٖز چھِ تمہِ خٲطرٕ۔ گۄڈٕنیُک فرمووُکھ، مےٚ پیوٚو یتھ پٮ۪ٹھ یاد، غریبی کاسنہٕ خٲطرٕ نسخہٕ اسلامن دیُتمُت۔ گۄڈٕنیُک فرمووُکھ، قیام اللیل، رٲژ سٕنٛز نماز۔ رٲژ سٕنٛز نماز۔ فرمووُکھ، رٲژ سٕنٛز نماز۔ دوٚیِم، وكثرة الاستغفار بالأسحار، وكثرة الاستغفار بالأسحار۔ فرمووُکھ، دوٚیِم چیٖز، کثرت سان ٲسِو استغفار کران، مگر کمہِ ساتہٕ؟ سحر وقتہٕ۔ سحر وقتہٕ ٲسِو کثرت سان معٲفی منٛگان۔ دٔپِس، پروردگار، وُنِس تام تٔجِم نہٕ قدر کرٕنۍ۔ پروردگار، وُنِس تام اوسُس غٲفِل۔ پروردگار، وُنِس تام اوسُس نافرمان۔ آز چھُسے وعدٕ کران، آز چھُسے وعدٕ کران، أزکہِ پتہٕ بہٕ نافرمان روزٕ نہٕ کینٛہہ۔ وعدٕ کرُس، توبہٕ چھُنہٕ پرُن کینٛہہ، توبہٕ چھُ کرُن۔ توبہٕ نِش چھُ مُراد یتھ غلطی اندر اوٚتام اوسُکھ، وعدٕ کر پروردگارس، دوبارٕ اتھ غلطی قریب گژھنہٕ۔ یعنی کالہٕ پرکھ استغفار، کالہٕ منٛگکھ معٲفی، صُبحن آسکھ بیٚیہِ تی کران۔ یۄس غلطی ژٕ کران چھُکھ، یۄس نافرمٲنی کران چھُکھ، تمہِ نِش چھِ باز۔ ربس منٛگ معٲفی تنہٲیی اندر، امہِ خٲطرٕ چھُنہٕ مولوی پرنہِ انٕنۍ۔ مولوی تہِ آسہِ پتہٕ پانسٕے منٛگان، استغفر اللہ، استغفر اللہ ربی، یہِ آسہِ پران اللہم اغفر لی، پروردگارا مےٚ کر مغفرت، ییٚلہِ بہٕ بتہٕ چھُس کھٮ۪وان أمِس کر تہٕ یا مت کر۔ مغفرت کرنہٕ خٲطرٕ چھُنہٕ ژےٚ مولویس سوال کرُن، امامس سوال کرُن کینٛہہ۔ ژےٚ چھُے پانہٕ ربس برونٛہہ کنہِ پھُٹُن، ربس دپ، پروردگارا غلطی گٔیم، معٲفی دیٖزم، نافرمٲنی کٔرٕم، معاف کٔرزم۔ وعدٕ چھُے رب کران، رب چھُے وعدٕ کران، یبدل اللہ سیئاتہم حسنات، سورہ فرقان۔ رب فرماوان، یِم غلطی اوٚتام آسے گٔمژٕ، تِمن غلطین لیکھی نیکین اندر پروردگار۔ یِم ژےٚ اوٚتام گۄناہ آسنَے گٔمٕتۍ، تتھ بدکار زندگی لیکھی حیا دار زندگی اندر پروردگار۔ بے نماز زندگی آسٮ۪تھ گُزارمٕژ، قضایہِ عمری چھے نہٕ کرنٕچ ضروٗرت کینٛہہ۔ بے نماز زندگی آسٮ۪تھ گُزارمٕژ، با نماز لیکھی پروردگار۔ یہِ چھُ وعدٕ کران رۄب، ییٚلہِ ژٕ پوٚز توبہٕ کرکھ۔ کیٛاہ فرمووُکھ؟ استغفار ٲسِو کمہِ ساتہٕ کران؟ سحرن۔ استغفر اللہ ربی، استغفر اللہ، استغفر اللہ ربی من کل ذنب واتوب الیہ۔ فرمووُکھ استغفار ٲسِو سحرن کران۔ کنہِ سحرن کیٛازِ ووٚنُکھ؟ یہِ چھِ آسان ریا نِش پاک جاے۔ امہِ ساتہٕ چھُنہٕ کٕہٕنۍ آسان وٕچھان۔ اتھ منٛز چھُ اخلاص زیادٕ آسان۔ امہِ ساتہٕ ییٚلہِ ژٕ رۄبس زارٕ پار کرکھ، یہِ ادا چھُ رۄبس پسند۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو سنن ابو داؤد، ابواب الوتر ییٚلہِ تُہۍ پٔرِو، فرمووُکھ، من لزم الاستغفار جعل اللہ من کل ہم فرجا ومن کل ضیق فرجا ومن کل ہم فرجا ومن کل ضیق مخرجا ویرزقہ من حیث لا یحتسب۔ فرمووُکھ، یُس استغفار پننہِ زندگی ہُنٛد حصہٕ بنایہِ، فرمووُکھ، اکھ کرٮ۪س اللہ تعالیٰ تنگی کاسس، تنگی اندر کڑٮ۪س، وسعت دِیس پروردگار، پریشٲنیو تل کڑٮ۪س، آزادی دِیس پروردگار، امن دِیس، سکوٗن دِیس۔ دوٚیِم فرمووُکھ، تنگی کاسس پروردگار، مصیبت کاسس پروردگار، سکوٗن دِیس پروردگار، ویرزقہ من حیث لا یحتسب۔ اللہ تعالیٰ سوزٮ۪س رزق تِمو وتو، یِمو وتو نہٕ أمِس وہم گُمان آسہِ۔ کتھ؟ استغفارس فضیلت۔ امہِ پتہٕ فرمووُکھ ترٛیٚیِم، وتعاد الصدقہ، بیٚیہِ ٲسِو صدقہٕ کران کنٹینیوس، یُتُے توفیق آسہِ، مسجد دِوان، غریٖبس دِوان، ٹرسٹس دِوان، یُس آسہِ تہٕ سُہ صدقہٕ ٲسِو کران۔ پننہِ دربار مہ ٲسِوُن، پننہِ گرِ مہ ٲسِوُن۔ فَأَمَّا السَّائِلَ فَلَا تَنْهَرْ، سٲیِل مہ ٲسِوُن دَکہٕ دِتھ پننہِ گرِ کڑان۔ یِم ٲسِو دپان، أمِس چھُ لوٚبمُت۔ ہے، کانٛہہ سا یی برونٛہہ کُن۔ اکھ أکۍ ژٔٹ سُم ساز گوٚو کۄلہِ نہٕ، یہِ معاملہٕ ٲسِو کران، یہِ ڈِزٔرو آسہِ کران برونٛہہ کُن یِیہِ، تٔمِس ٲسِو دِوان 1 رۄپے آسہِ، 2 رۄپے آسن، یُتُے آسہِ توفیق، صدقہٕ کٔرِو کنٹینیوس بیسن پٮ۪ٹھ۔ فرمووُکھ، وَالذِّكْرُ أَوَّلَ النَّهَارِ وَآخِرَهُ، بیٚیہِ ٲسِو ذِکِر کران۔ کمہِ ساتہٕ؟ صُبحس تہٕ شامس کثرت سان ٲسِو ذِکِر کران، کثرت سان ٲسِو ذِکِر کران۔ ذِکِر کرنہٕ سۭتۍ کرِ وۄنۍ اللہ تعالیٰ رزقس وسعت، رزقس برکت، بیٚیہِ کاسہِ وۄنۍ ہم تہٕ غم پروردگار۔ غریٖبی کاسنہٕ خٲطرٕ ژور نسخہٕ۔ بیٚیہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، امام ابن القیم سُنٛد بہٕ وَنہٕ ہا، مگر وقت مۄکلیو۔ امام ابن القیم سُنٛد چھُ یہِ قول حدیث مبارک نِش اخذ آمُت کرنہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمہِ ساتہٕ نوح علیہ السلامس مرنُک ٹائم ووت، تُہۍ پٔرِو مسند احمد، امام احمد سُنٛد پٲنٛژِم جلد پٔرِو، پٲنٛژِم والیوم پٔرِو، تتہِ چھُ فرمووُکھ نوح علیہ السلامن اوٚن پنُن گوٚبُر بُلٲوِتھ، فرمووُس، گوٚبرا، دۄیو چیٖزو نِش چھُسے بہٕ منع کران ژےٚ۔ فرمووُکھ، اکھ شرک، دوٚیِم گوٚو تکبر ٲسۍزِ نہٕ میانہِ گوٚبرٕ کران۔ دوٚیِم کٔرہس وصیت، فرمووُس، گوٚبرا، کثرت سان ٲسۍزِ پران سبحان اللہ و بحمدہ، سبحان اللہ و بحمدہ، کثرت سان سبحان اللہ و بحمدہ، سبحان اللہ العظیم، پسندیدہ الفاظ، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ فرمووُکھ، یِم چھِ تِم الفاظ، یہِ چھِ سارنٕے مخلوقاتن ہٕنٛز نماز۔ اَمے کلمہٕ ذٔریعہٕ چھُ بندن رزق دِوان پروردگار۔ تُہۍ تہِ پٔرِو، رزقٕچ تنگی کرِ نہٕ پروردگار۔ دوٚیِم فرمووُس، کثرت سان ٲسۍزِ پران لا الہ الا اللہ۔ اللہ تعالیٰ سُنٛد سکوٗن چھُ تٔمِس بندس یُس رۄب سٕنٛز بندگی کرِ۔ رۄب دِیِن اَسہِ پنٕنۍ بندگی کرنُک توفیق، نماز پرنُک توفیق۔ اللہ تعالیٰ کٔرِن سانٮ۪ن دِلن ہٕنٛز کدوٗرت دوٗر، رۄب کٔرِن سانٮ۪ن دِلن ہُنٛد حسد دوٗر، اللہ تعالیٰ کٔرِن سانٮ۪ن دِلن ہُنٛد حسد دوٗر۔ پروردگارس منٛگو، عرشہِ والہِ آگہٕ، اَسہِ بناو حقیٖقی معنہن اندر۔